چھُ پَنٕنہِ مرضی پٮ۪ٹھ یہِ خوٗن دِوان کِنہٕ کٲنٛسہِ دوستَن کوٚر ژےٚ پرٛیشَر ژٕ دِ سا بٕلَڈ پَنٕنہِ منٛز یِم چھا أڑۍ کھوژان یہِ بٕلَڈ دِنَس تِمن کیٛاہ تُہٕنٛز مَسیج تَمہِ برونٛہہ کۭتیٛاہ پھِرِ دِتُکھ آپنہِ پہلی بار دِیا تۄہہِ کوٗتاہ ایج 20 اَرداہ وُہٕرۍ پَتہٕ چھُ آسان بٕلَڈ دیُن پَگاہ چھِ کٲنٛسہِ شُکرِیا تو بَچا ہے وسیٖم صٲب ییٚمہِ برونٛہہ کۭتیٛاہ پھِرِ دِتُو تۄہہِ بٕلَڈ پہلے دو بار آج تیسری بار دِیا بہت اچھا أتھۍ تُہۍ چھِ کھوژان باقٕے نہٕ کُنہِ بَدل وُہ ترٛاو ژٕ یہ کرکٹ چاچا جو مشہور کرکٹ چاچا کاکا پورہ کا سکت بلڈ نش میں شرکت کرا یہ بھی بہت ہی خوش ہو رہا ہے یہ برو کوئی تک دیتو بلڈ تھا آپ اتنا اچھا جوان ہے یہ برو کیا جو سکت کھوزان بلڈ دینا آپ تو ایج ہے نا یار بہت ژے گوس آسان دہی پھر وہی پھر بلڈ دیتم اچھا اکوہ نہ تہ گو دہ ؤری نوکری کر اکوہ کپر اکوہ کپر بنو آپ سے بات کی ہمیں خوش ہو گیا خوش ہو گئے آپ سے بات کرنے کو مزہ آیا ہے کوئی بات نہیں اب تو اپنا بچہ ہے تمہن دوستن کیا میسج تہذ کھوژان بلڈ دنس اکھ أکِس کھوژناوان عبادت اکھ یہِ چھِ خدمت خلق بہت اچھا بہت اچھا وعلیکُم السلام اکھ سیکنڈ